السلام علیکم، خۄش آمدید چھِسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ اَکھ خاص اَکھ ریسِپی یَتھ أسۍ سۄژَل چھِ وَنان۔ یہِ سۄژَل چھِ خۄداے سٕنٛز اَکھ بٔڑ بار نعمت یۄس وارٮ۪ن منٛز پانَے چھِ کھَسان۔ آز بَناوو أسۍ ہوٚچھ سۄژَل۔ یہِ چھِ اَسہِ سونٛتہٕ کالَس منٛز ہۄکھنٲومٕژ۔ ساروی کھۄتہٕ گۄڈٕ نِمو أسۍ أکِس بانَس منٛز آب، أتھۍ منٛز ترٛاوو یہِ سۄژَل۔ اَتھ دِمو 1-2 مِنٹَن أتھۍ آبَس منٛز پھٕکَر۔ 1-2 مِنٹ گٔژھِتھ کَرو أسۍ اَتھ یہِ آب نٮ۪بَر، بیٚیہِ چھَلہون یہِ أسۍ صاف پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گٔے بِلکُل تِژھٕے سَبٕز، زَن چھِ وٕنکیٚسٕے وارِ منٛز أنۍمٕژ۔ أسۍ چُرہون یہِ، ییٚمہِ سۭتۍ اَتھ یہِ سورُے آب نیرِ نٮ۪بَر۔ یَپٲرۍ نِمو أسۍ أکِس کَڑایہِ منٛز تیٖل تہٕ اَتھ منٛز کَرو أسۍ ٹھوٗل پانٛژھ شےٚ فرٛاے۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ یِم ٹھوٗل أتھۍ سۄژلہِ سۭتۍ مِکٕس، اَمہِ سۭتۍ گژھِ اَتھ مَزٕ ہَنا زیادَے پَہَم۔ وۄنۍ کَرہون أسۍ اَکھ گَنٛڈٕ تہِ فرٛاے۔ اَتھ منٛز کَرہون بیٚیہِ أسۍ اَکھ ٹماٹر ایڈ۔ نیٖل مرژٕوانٛگن زٕ ترٛےٚ۔ یہِ چھُ اَسہِ اَصٕل پٲٹھۍ تیار کَرُن۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ پَنٕنۍ سۄژَل۔ اَتھ منٛز ترٛاوو وۄنۍ أسۍ اَکھ نُن چمچہٕ۔ اَسہِ چھِ یہِ بِلکُل لو فٕلیم پٮ۪ٹھ پَکاوٕنۍ۔ وۄنۍ ترٛاوو أسۍ اَکھ چمچہٕ أدرَکھ تہٕ رُہنُک پیسٹ۔ 1 چمچہٕ بٲدیان پاوڈر۔ وۄزٕلۍ مرژٕوانٛگن 2 چمچہٕ۔ یہِ ہیٚتھ ترٛاوو وۄنۍ أسۍ اَتھ آبہٕ کپ اَکھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم اَسہِ ٹھوٗل فرٛاے ٲسۍ کٔرمٕتۍ تہٕ تھاوہوس ڈَکَن بنٛد۔ 1 مِنٹ گٔژھِتھٕے تُہۍ ہیٚکِو وٕچھِتھ سون یہِ سیُن چھُ بِلکُل تیار۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ میٲنۍ یہِ أزِچ ریسِپی پسنٛد آمٕژ۔ اگر تۄہہِ میون ویٖڈیو پسنٛد آوُ، تیٚلہِ کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ ضروٗری۔ شُکریہ۔